یہِ سبق بو بکر را صدیق کرد۔ امہِ تعلیٖمہِ سۭتۍ بنیو بو بکر حضرت صدیق۔ رضی اللہ۔ سِرِ عشق، یُس عشقُک سِر چھُ، راز چھُ، از پیمانہ تحقیق کرد۔ تٔمۍ ہسا یُس عشقٕکۍ اسرار چھِ، تٔمۍ ہسا ترٛوو یہِ ترٛکڑِ منٛز، معیارس پٮ۪ٹھ، معیارس۔ کہوچہِ پٮ۪ٹھ، حضرت۔ ترازوس منٛز، أتی کوٚرُن تحقیق عشقٕکۍ راز۔ گوٚو راہِ سلوٗکُک یُس مسافر چھُ، لا تخف چھُ أہنٛدِ راہِ سلوٗکہِ حسابہٕ روح تہٕ جسم۔ یِتھ پٲٹھۍ روح چھُنہٕ جسمہٕ ورٲے، جسم چھُنہٕ روح ورٲے۔ یِہوٚے واٹھ چھُ لا تخف تہٕ راہِ سلوٗکُک مسافر۔ مسافر۔ وۄنۍ چھُ سوال کہِ یُس تۄہہِ فرمووُ کہِ بو بکر تہٕ صدیق، یہِ کیٛاہ چھُ؟ اصلی ناو یُس حضرت ابو بکر صدیقس چھُ، سُہ چھُ ناو۔ ییٚلہِ فقیٖرو اتھ غارِ ثورس غورٕ سان، فِکرِ سان وُچھ، تِمو دوٚپ، "این سبق، یُس سبق، این سبق گوٚو یہِ سبق، یُس حضرت ابو بکر صدیقن پوٚر، زانوے ادب تہ کٔرِتھ، بہٕ ییٚتہِ طٲلبِ علم، کٔمِس نِش؟ از دہنہِ حضرت محمد۔" گوٚو وۄستاد دٔپِتھ۔ أمۍ سبقن ہسا دیُت وقار اکھ، بجر اکھ، تھزر اکھ۔ ابو بکر بنیو صدیق۔ توے پیوٚو أمِس ناو پتہٕ ابو بکر، یعنی سُہ یُس دیٖن کِس آلوس، کلمہٕ کِس آلوس گۄڈٕ چھُ۔ چھُنہ؟ حض۔ کلمہٕ چھُ اکھ ہسٹری، دیٖن چھُ اکھ ہسٹری، اکھ کہانی اکھ، یۄس یتھ نہٕ مطلب شُمار چھُ، اند چھُ۔ تمیُک گۄڈٕ ہسا چھُ اتٮ۪تھ ابو بکر، یعنی یہِ چھُ تِمو منٛزٕ گۄڈٕنیُک۔ گۄڈٕنیُک۔ توے بنیو أمِس یہِ ہسا یہِ۔ پتہٕ ووٚنُکھ أمِس گرِ ابو بکر۔ تہٕ فقیٖرو ووٚن، یہِ لقب یُس أمِس دِنہٕ آو، یہِ ہسا میوٗل أمِس غارِ ثورس منٛز۔